حضرت عبدالمطلب، حضرت ابو طالب علیہ السلام، یِم چھِ صاحب اسرار۔ یِہِنٛدۍ اسرار چھَنہٕ پتہ لُکن آسان۔ یِمن چھِ الہامیاتس تحت آسان پکُن۔ اللہ اکبر۔ یعنی تِم سُنت چھِ حضرت عبدالمطلب علیہ الصلوۃ والسلام سٕنٛدِ اسلام کِس فقہس منٛز، یِمن پٮ۪ٹھ عمل چھُ وٕنکیٚس یِوان کرنہٕ۔ حضرت عبدالمطلب سٕنٛدٮ۪ن کارن پٮ۪ٹھ چھُ عمل یِوان کرنہٕ۔ أسۍ یُس ونان چھِ، اللہ اکبر، کُنہِ جایہِ چھُنہٕ اسلام کِس تٲریٖخس منٛز آمُت وننہٕ کُنہِ جایہِ، یہِ ہسا اوس یِوان پرنہٕ، یہِ امہِ پتہٕ ہسا پتہٕ یہِ اوس یِوان۔ گۄڈٕنِچ جٲہلیت کِس زمانس منٛز کٔمۍ سا پوٚرمُت چھُ اللہ اکبر؟ یِہوٚے اللہ اکبر چھُ وٕنکیٚنس نعرۂ توحید۔ اللہ۔ امیُک موجد کُس چھُ؟ حدیث تاریخ چھُ ونان، امیُک گۄڈٕنیُک بناون وول یُس زن صاحب مرتبہ شخص چھُ، سُہ چھُ حضرت عبدالمطلب۔ اللهم صل على محمد۔ تہٕ یہِ کر؟ تفصیل کرنہٕ عرض کینٛہہ، یہِ تۄہہِ اشارٕ کر۔ حضرت اسماعیل ٲسۍ فلسطینٕکۍ۔ اتِکۍ ییٚمہِ ساتہٕ تور آے، خۄداے سٕنٛدِ حُکمہٕ بابہٕ ہٮ۪تھ، والدین گرامی تہٕ پانہٕ ہٮ۪تھ علیہم الصلوۃ والسلام، کوٚرُکھ خانہ کعبس تعمیٖر تہٕ بڑے۔ اتہِ درٛاو آبِ زمزم۔ اتہِ اوس قبیلہٕ اکھ بوٚڑ، تتھ ٲسۍ ونان قبیلہ ہوازن۔ ییٚلہِ یِمو وُچھ اتہِ آب نیران وارٕ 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 وارٕ، اتہِ اوس نہٕ آبہٕ گِلا، اپٲرۍ اوس نہٕ پکٲنی کانٛہہ۔ اتہِ وُچھُکھ پرندٕ چرندٕ، جنگلی جانور گژھان۔ تہٕ یِمو کوٚر پَے۔ یِم روٗدۍ کَوَس، دوٚپُکھ، "اَتہِ چھُ آب درٛامُت وٕنکیٚس گُتُل، آبِ زمزم چھُ درٛامُت۔" پَتہٕ یۄس یہِ بٔستی ٲس، یہِ آیہِ نزدیٖک، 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 روٚٹ یِمو سورُے پَتہٕ مکہٕ پانَس سۭتۍ۔ أتھۍ منٛز چھِ خانٛدر کران حضرت اسماعیل علیہ الصلوۃ والسلام۔ سُہ بنان چھِ وۄنۍ تِم تہِ عربی زبٲنۍ ہٕنٛدۍ۔ بنان چھُ تِمن پنُن قبیلہٕ بنی ہوازن۔ تہٕ دُنیا چھُ پکُن، کُنہِ ساتہٕ آسان برادری دۄن باین، پتہٕ گژھان یِمنٕے جنگ۔ یِتھ پٲٹھۍ انصار چھِ مدیٖنہٕ، انصار مدیٖنہٕ یِم چھِ، تہٕ اوس تہٕ خزرج، یِم چھِ زٕ بٲے۔ أتھۍ بنے پتہٕ قبیلہٕ تہٕ کافر قبیلہٕ قبل از اسلام، اور آیہِ یمن پٮ۪ٹھ بسنہِ اور، پتہٕ گوٚو جنگ یِمن۔ یِتھے پٲٹھۍ بنی ہوازنن تہٕ اتہِ کٮ۪ن مکہٕ کٮ۪ن روزن والٮ۪ن گوٚو جنگ واریاہ۔ حضرت عبدالمطلب سٕنٛدِس زمانس منٛز۔ یِم درٛاے اَتہِ سٲری، یِم اَتہِ مکہٕ کہِ ٲسۍ، یِمو کٔرۍ یِم پسپا بنی ہوازن۔ یِم کٔڑِکھ یمن کُن۔ مگر ییٚمہِ ساتہٕ یِم درٛاے، یِمو کوٚر لوٗٹھ اَتہِ سٲرسٕے، یہِ کیٛاہ سا أنٛدرٕ نیٚبرٕ اوس اَتہِ تبرُکات، تِم نِکھ ژوٗرِ۔ تٔتھۍ منٛز آیہِ تہٕ یہِ، یُس زَن کیوٗر چھُ آبِ زمزمُک، تہٕ یہِ پوٹُکھ۔ اَتھ چھُنہٕ وۄنۍ نِشانٕے کانٛہہ۔ بیٚیہِ ژھوٚٹ چھُ اَتہِ عرض کران۔ پَتہٕ ییٚمہِ ساتہٕ بَڑے بَڑے مدیٖنہٕ پٮ۪ٹھ آے انناونہٕ پتہٕ حضرت عبدالمطلب، یِم ٲسۍ مام صٲبس پننِس نِش، یِم آیہِ تور انان بڑے بڑے بڑے، تہٕ یِہُنٛد باب صٲب حضرت ہاشم، یِمو کوٚر وفات، پتہٕ بنے رئیس عربٕکۍ حضرت عبدالمطلب علیہ السلام۔ تہٕ یِمو کٔر کوٗشِش، بہٕ ہسا ژھانٛڈٕ ہا یہِ آب کتٮ۪تھ چھُ۔ یہِ بوٗز الہامٕے یوت، یہِ چھُنہٕ کِہیٖنۍ تہِ، یہِ چھُ دِوان دِوان یِتھ پٲٹھۍ، دوٚپُکھ، ییٚتٮ۪تھ ترٛٲیِو لِوَن۔ اَتہِ درٛاو یِہوٚے نِشانہ ہیوٗ، کیٖرُک نِشانہٕ۔ بوٚس، بوٚس، بوٚس۔ اَتہِ درٛاے کینٛہہ۔ کمار خانہ کعبٕکۍ یِم أنٛدرٕ ٲسۍ سۄنہٕ سٕنٛدۍ تھٔدۍ بادشاہ، تِم ٲسۍ مٔہۍ لگٲومٕتۍ، تِم تہِ کٔڑِکھ نٮ۪بر۔ یُتھُے بۄن بۄن چھُ وَسان یہِ سامانہٕ، تہٕ دوٚپ، عرض کوٚرہَس، ییٚتہِ حض درٛاو آب۔ اَتٮ۪تھ پوٚر حضرت ابراہیمن اللہ اکبر۔ یہِ چھُ گرٕ اکھ، یہِ چھُ الہٲمی گرٕ، وحیُک گرٕ، اسرار خداے تعالیٰ سُنٛد گرٕ۔ تہٕ تمام انبیاءن ہٕنٛدۍ اسرار، ظٲہری، باطنی علم، ییٚمہِ عالمُک علم، تمہِ عالمُک علم، یہِ سورُے چھُ پتہٕ تران آنٛ حضرت صلی اللہ علیہ وآلہ وسلمس وارٕ وارٕ پننٮ۪ن اسلاف طاہرین ہٕنٛزِ طرفہٕ علیہ الصلوۃ والسلام۔ پتہٕ چھِ وٲرِث بنان اتھ آنٛ حضرتس پتہٕ حضرت امیر المومنین علیہ السلام۔ پتہٕ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ علی کل محمد، محمد کل علی۔ نفس ہیٚکہِ نہٕ نفسس نِش جُدا گٔژھِتھ۔